دیدی میانس شہرس من واریاہن دوستن ای میل اکاؤنٹ بہس واریاہ کیوریس اگر میں اخ آسا بہ ہیکا ای میل اکاؤنٹ کھلائت بے شک روہن ژے ہیکک اخ ای میل اکاؤنٹ کھلائت واریاہو ای میل سروسو ذریعہ مگر کت پٹ دیدی مے چھن ای میل ایڈریس کہین چلو ون ہاوے ژے بہ اخ اکاؤنٹ کت پٹ چھ کھلان ای میل سروسز ذریعہ واریاہ اصل دیدی ای میل یا الیکٹرانک میل چھ اخ میتھڈ آسان یس زن ایکسچینج میسیجز کران انٹرنیٹس پٹھ ای میلس من چھ واریاہ سیکشنز آسان ریسیپینٹس فیلڈ سبجیکٹ فیلڈ تہ بیہ میسیج فیلڈ ژے چھ ضروری ژے گوژھی اخ ای میل اکاؤنٹ آسن یہ ایپلیکیشن استعمال کرنہ خاطر واریاہ ویب بیسڈ فری ای میل سروسز چھ میسر آسان مثلاً جی میل یا ہو تو ہاٹ میل ژے ہیککھ بنائت پنن ای میل اکاؤنٹ یمو ویب سائٹو مز کن تہ ویب سائٹہ پٹھ چلو ون ہوب کت پہ ہیکو جی میل ای میل اکاؤنٹ کھلان خاطر ٹھیک ہے گوڑے اوپن کرن ویب براؤزر تم پہ ٹائپ کرن www.gmail.com ایڈریس بارس پہ تم پہ ٹھیک کلک کرن گو بٹنس پہ یا پریس کرن انٹر تم پہ ٹھیک کلک کرن کریٹ این اکاؤنٹ بٹن تم پہ ٹھیک فل کرن آن لائن رجسٹریشن فارم تم پت کرک ژ کلک نیکسٹ سٹپ بٹن تم پت کرک ژ کلک کنٹینیو جی میل بٹنس پہ تم پت ہیکک ژ یوز کرت ای میل اکاؤنٹ ای میل اکاؤنٹ ایکسس کرن خاطر ژ گوڑے سائن ان کرن گوڈنیکوی سٹپ گوڈ ژ جی میل ہوم پیجس مز گژھن ٹائپ ژ کرن پنن یوزر نیم تہ پاس ورڈ یوزن سکرین کس رائٹ سائڈس پہ آس تم پت ژ کلک کرن سائن ان پورٹمس پہ تم پت ہیکک ژ پنن اکاؤنٹ پیج وچھت واریاہ لنک چھ پیجس پہ ڈسپلے گژھان مثلاً ان باکس سٹیٹ امپورٹنٹ سینٹ میل ڈرافٹ بے کمپوز یمن لنکن چھ آسان متعلق ای میل آئٹمز سۭتۍ ان باکسس من چھ سارے انکمنگ میلز یوان یل ژٕ ان باکسس پہ کلک کرک ژٕ ہیککھ ایکسس کرتھ سٲری ای میلز یم ژٕ رسیو کرک ژٕ ہیککھ چیٹ کرتھ فرینڈسس سۭتۍ تہِ یم آن لائن آسان رائٹ سیکشنس پہ ہیکک ژ سری ای میلز وچت یم ژ رسیو کرک تم پت اگر ژ یمن کلک کرک ژ ہیکک اخ کھلائت ہم سری اگر ژ یژھان چھک ای میل پہ کانس سینڈرس رپلائی کرن ژ کلک کرن ایرو یس زن رائٹ سائڈ کس ای میلس پہ چھ ڈسپلے گژھان تم پت چھ ژ کلک کرن رپلائی بٹن چھ ڈسپلے گژھان ریسیپینٹس ای میل آئی ڈی یس زن فل چھ آسان گومت ٹو فیلڈس مز تم پہ ژے ٹائپ کرن پنن رپلائی میسیج ٹیکسٹ ایریاس مز تم پہ کلک کرن سینڈ یور ای میل کس ٹاپس پہ دیدی بہ کت پہ ہیکہ باقین دوستن ای میل سوزت یہ چھ واریاہ آسان ژے چھ کی سٹپس فالو کرن گوڈنیتھے چھ ژے کلک کرن کمپوز بٹن یل ژے نیو میسیج ونڈو ڈسپلے گژھی تم پہ ژے ٹائپ کرن ای میل ایڈریس تمس انسان سن یمس ژے یژھان چھک ای میل سینڈ کرن ٹو فیلڈس مز ژے ہیککھ سوزت ای میل واریاہن انسانن اگر ژٕ ای میل آئی ڈی تہند ایڈ کرکھ ٹو فیلڈ کاما کرک سبجیکٹ فیلڈس من چھ ژے میسیج ہن سبجیکٹ دیون تم پتہ ہیککھ ژٕ میسیج ایریاس مز میسیج کرک ژے ہیککھ اٹیچ کرک ڈاکیومینٹ یا پکچر میسیجس مز ات خاطر چھ ژے کلک کرن اٹیچ اے فائل لنک یس زن سبجیکٹ باکسس بۄن کن چھ آسان فارمیٹنگ بٹن چھ آسان میسیج ایریا کس ٹاپس پہ یہ ژے پرمیشن دان کہ ژے ہیکک میسیج کرت فارمیٹ پنہ ضرورت حساب تم پہ چھ ژے کلک کرن سینڈ بٹنس پہ کہ ژے ہیکک پنن میسیج سینڈ کرت یم زن سری سینڈ ای میلز یم چھ گژھان سٹور چینس سینڈ میل فولڈرس مز یم زن انکمپلیٹ ای میلز چھ آسان یہ ژے روزان ڈرافٹ فولڈرس مز ژے ہیککھ مکمل کرت سری ڈرافٹس کن تہ وقت تہ پتہ ہیککھ ژٕ سوزت ای میل کمپوز کرنے خاطر ژے گوڑے کلک کرن نیو یا کمپوز میلس پہ تم پہ ژے کلک کرن ٹو باکسس مز ٹائپ ژے کرن ای میل ایڈریس تمس انسان سن یس ژے یژھان چھک تمس میسیج سوزن اگر ژے یژھان چھک پنن میسیج ہن کاپی بیس نفرس تہ سوزت تیل ژے ٹائپ کرن تم سن ای میل ایڈریس تمس نفر سن سی سی باکسس مز کرن سی سی مطلب گو کاربن کاپی تم پہ ژے ٹائپ کرن شارٹ ٹائٹل پنہ میسیج ہن سبجیکٹ باکسس مز تم پہ ہیکک ژ کلک کرت بلینک سپیس یس زن سبجیکٹ باکسس بۄن کن چھ آسان یہ چھ سو جائے یتنس ژ میسیج ہیککھ ٹائپ کرت شکریہ دیدی انفارمیشن دنہ خاطر بہس یژھان پنس دوستس اخ ای میل جواب دین یم چھ سٹپس یتھ منز ژ اکس ای میلس ہیککھ جواب دیتھ
گۄڈے چھُے ژےٚ سِلیکٹ کرٕنۍ میسیج، تمہِ پتہٕ چھُے کلک کرُن رِپلاے، تمہِ پتہٕ ہیٚکَکھ ژٕ ڈایریکٹ گٔژھِتھ کمپوز پیجس پٮ۪ٹھ۔ یُس زن سینڈرس ای میل ایڈرس تہٕ سبجیکٹ چھُ آسان، یہِ چھُ گۄڈے آسان فِل گوٚمُت۔ تمہِ پتہٕ چھُے ژےٚ کلک کرٕنۍ سۄ سپیس یۄس زن سبجیکٹ باکسس بۄن کنۍ چھِ آسان، ٹایپ چھے کرٕنۍ پنٕنۍ میسیج۔ اگر ژٕ یژھان چھُکھ یہِ میسیج ڈرافٹس منٛز سیو کرُن، تیٚلہِ چھُے ژےٚ کلک کرُن سیو ڈرافٹ یا چھُے کرُن سیو ناو، تمہِ پتہٕ ہیٚکَکھ ژٕ کلک کٔرِتھ سینڈ ٹُو یور میسیج۔ ژٕ ہیٚکَکھ سوٗزِتھ اکھ پِکچر یا فایل یا ڈاکیومینٹ پننہِ میسیجہِ سۭتۍ، اتھ خٲطرٕ چھُے ژےٚ ای میل میسیجس سۭتۍ اٹیچمنٹ سوزٕنۍ۔ کلک چھُے ژےٚ کرُن اٹیچ بٹن آیکن یُس زن کمپوز میلس بۄن کنۍ چھُ آسان۔ اکھ نوٚو وِنڈو گژھِ پاپ اپ یُس زن ژےٚ پرژھی کہِ ژےٚ چھُے فایل کڑٕنۍ فولڈر منٛز ییٚتہِ نتھ ژٕ یژھان چھُکھ سیو، ییٚتہِ نتھ ژےٚ سیو چھتھ کٔرمٕژ۔ تمہِ پتہٕ چھُے ژےٚ براوز کرُن تہٕ کلک چھُے کرُن سۄ فایل یۄس ژٕ یژھان چھُکھ اٹیچ کرُن۔ تمہِ پتہٕ چھُے ژےٚ کلک کرُن اوپن ونڈوس پٮ۪ٹھ۔ فایل یۄس زن اٹیچ چھِ آسان، یہِ چھِ ڈسپلے گژھان سبجیکٹ باکسس بۄنہٕ کنۍ۔ تمہِ پتہٕ چھُے ژےٚ کلک کرُن سینڈ کہِ ژٕ ہیٚکَکھ پنٕنۍ میسیج سوٗزِتھ۔ میسیج یا واریاہ میسیج گۄڈے ڈلیٹ کرنہٕ خٲطرٕ چھُے ژےٚ گۄڈے ان باکسس پٮ۪ٹھ کلک کرُن۔ چیک باکسس پٮ۪ٹھ یتھُے ژٕ کلک کرکھ، تمہِ پتہٕ ہیٚکَکھ ژٕ کانٛہہ تہِ میسیج ڈِلیٖٹ کٔرِتھ یۄس زن یژھان چھُکھ ژٕ ڈِلیٖٹ کرُن۔ اتھ خٲطرٕ چھُے ژےٚ کلک کرُن ڈِلیٖٹ آیکن یُس زن پیج کِس ٹاپس پٮ۪ٹھ چھُ آسان۔ گۄڈے چھُے ژےٚ ژھانڈُن ساین آوُٹ لِنک تُہنٛد چٲنِس ای میل اکاونٹ کِس رایٹ سایڈس پٮ۪ٹھ آسہِ، ژےٚ چھُے کلک کرُن ساین آوُٹ تہٕ ژٕ ہیٚکَکھ ای میل اکاونٹ منٛز واپس نیٖرِتھ۔ رِپلاے کرنہٕ خٲطرٕ سِلیکٹ چھُے ژےٚ کرُن رِپلاے آپشن، ژٕ ہیٚکَکھ ای میل سینڈ کٔرِتھ أکِس نفرس ییٚمۍ ژےٚ میل کوٚرنے۔ رِپلاے آلس منٛز کیاہ چھُے ژےٚ کرُن کہِ ژےٚ چھُے سِلیکٹ کرُن رِپلاے آل آپشن، ژٕ ہیٚکَکھ سارنٕے ای میل ایڈرسن پٮ۪ٹھ رِپلاے کٔرِتھ یِم ژےٚ رسیٖو کٔرِتھ۔ اگر ژٕ یژھان چھُکھ اکھ خصوٗصی ای میل، اکھ خاص ای میل أکِس نفرس سوزُن ییٚمۍ سُنٛد ای میل آی ڈی چھُنہٕ چٲنِس فیٖلڈس منٛز ایڈ، تیٚلہِ چھُے ژےٚ یہِ سیوٚدُے فاروٲرڈ کرٕنۍ تٔمِس، تٔمِس چھُے ژےٚ فاروٲرڈ کرُن فاروٲرڈ بٹنہٕ ذٔریعہٕ۔ چلو وۄنۍ وٕچھ بہٕ، ژٕ ہیٚکہٕ لاگ آوُٹ پنُن اکاونٹ کٔرِتھ، ژٕ ہیٚکہٕ ای میل کمپوز کٔرِتھ، ژٕ ہیٚکہٕ اٹیچ کٔرِتھ فوٹو تہٕ ہیٚکَکھ پنٕنِس دوستس سوٗزِتھ۔ روہن: ہاں دیدی، بہٕ چھُس واریاہ دِلچسپ تھاوان، بہٕ کرٕ پانے کوٗشِش۔ سٹیپ ون: گۄڈنِکِس سٹیپس منٛز چھُے ژےٚ جی میل ہوم پیجس منٛز پنُن ای میل ایڈرس تہٕ پاس وٲرڈ اینٹر کرُن، تمہِ پتہٕ چھُے کلک کرُن ساین اِن۔ سٹیپ ٹوس منٛز چھُے ژےٚ کلک کرُن کمپوز بٹن، نٔو میسیج ونڈو گژھی ڈسپلے۔ سٹیپ ترٛیٚیس منٛز کیاہ چھُے ژےٚ، ژےٚ چھُے پنٕنِس فرینڈ سُنٛد ای میل آی ڈی ٹایپ کرُن ٹُو فیلڈس منٛز۔ سٹیپ فورس منٛز سبجیکٹ فیلڈس منٛز چھُے ژےٚ ٹایپ پنٕنہِ میسیج ہُنٛد سبجیکٹ۔ سٹیپ فایوس منٛز، تمہِ پتہٕ چھُے ژےٚ کلک کرُن اٹیچ فایل فوٹو اٹیچ کرنہٕ خٲطرٕ۔ سٹیپ سِکسس منٛز کیاہ، نٔو ونڈو گژھی ڈسپلے، تمہِ پتہٕ چھُے ژےٚ فوٹو سِلیکٹ کرُن تہٕ کلک چھُے کرُن اوپن۔ میسیج باکسس منٛز چھُے ژےٚ ٹایپ کرٕنۍ پنٕنۍ میسیج۔ ایٹ سٹیپسس منٛز کیاہ، پریس چھُے کرُن سینڈ بٹن تہٕ سوزُن چھُ ای میل۔ اسہِ چھِ واریاہ دِلچسپ وتہٕ ییٚمہِ سۭتۍ اکھ انٹرنیٹ ہیٚکو استعمال کٔرِتھ۔ اکھ چھِ کہِ تُہۍ ہیٚکِو سوٗزِتھ اکھ وایس میل یا ہیٚکَکھ ژٕ استعمال کٔرِتھ انٹرنیٹ ایز موبایل فونز۔ دیدی، یہِ چھا پوٚز؟ آ روہن، اسہِ چھِ واریاہ سٔروِسز یِم زن بناوان چھِ انٹرنیٹ ٹیلیفونی پاسِبٕل۔ تُہۍ ہیٚکو مےٚ کیٚنٛہہ ؤنِتھ یِمو منٛز؟ بے شک، چلو أسۍ کرو یِم سٔروِسز ڈِسکس۔ وایس اوور انٹرنیٹ پروٹوکال چھِ اکھ ٹیکنالوجی آسان یُس زن أسۍ استعمال چھِ کران انٹرنیٹ فون سٔروِسن منٛز۔ وی او آی پی ذٔریعہٕ ہیٚکَکھ ژٕ کال کٔرِتھ انٹرنیٹ ذٔریعہٕ یتھ منٛز وی او آی پی سٔروِس پرووایڈر استعمال گژھان چھُ، بیٚیہِ سٹینڈاڈ کمپیوٹر آڈیو سِسٹم تہِ استعمال گژھان چھُ۔ وی او آی پی چھُ آفر کران اکھ سبسٹینشل کاسٹ سیوِنگ اوور ٹریڈِشنل لانگ ڈِسٹینس ٹیلیفون کالز۔ وی او آی پی یِچ اکھ مِثال چھِ أسۍ سکایپ دِوان۔ چلو وۄنۍ ہیٚچھو أسۍ کِتھ پٲٹھۍ ہیٚکو سکایپ ڈاوُن لوڈ تہٕ بیٚیہِ انسٹال کٔرِتھ۔ سکایپ چھِ اکھ کمیونِکیشن ٹوٗل یُس زن ژےٚ ایلو چھُے کران کہِ ژٕ ہیٚکَکھ کتھ کٔرِتھ انٹرنیٹ ذٔریعہٕ کُنہِ تہِ وِزِ کُنہِ تہِ جایہِ دُنیاہس منٛز بالکل مُفت۔ ژٕ ہیٚکَکھ کال کٔرِتھ پنٕنہِ کمپیوٗٹر یا لیپ ٹاپ پٮ۪ٹھٕ سکایپ یوٗزرس سۭتۍ بالکل مُفت، بیٚیہِ ہیٚکَکھ لینٛڈ لاین یا موبایل فونس پٮ۪ٹھ تہِ کٔرِتھ بالکل مُفت۔ سکایپس چھُ اکھ فیچر آسان یتھ زن انسٹنٹ میسیجنگ ونان چھِ، فایل ٹرانسفر، وایس کالز تہٕ بیٚیہِ ویڈیو کالز۔ گۄڈے چھُے ژےٚ کلک کرُن سٹارٹ بٹن، تمہِ پتہٕ چھُے کلک کرُن انٹرنیٹ ایکسپلورر۔ یِتھُے انٹرنیٹ ایکسپلورر گژھِ اوپن، تمہِ پتہٕ چھُے ژےٚ ٹایپ کرُن www.skype.com ایڈرس بارس منٛز، تمہِ پتہٕ چھُے کلک کرُن گو بٹنس پٮ۪ٹھ یا چھُے پریس کرُن اینٹر۔
سکائپ ہوم پیج تم پتہ گسان یل تم پچی کلک کرن ڈاؤن لوڈ لنکس پیٹ کمپیوٹر چھ سلیکٹ کرن بائی فالٹ سو ڈیوائس سیکشنس مز تم پتہ ہکک سے کلک کریت گیٹ سکائپ فار ونڈوز ڈیسک ٹاپ بٹنس پیٹ اوپننگ سکائپ سیٹ اپ ڈاٹ ای ایکس ای چھ اپیئر گسان تم پتہ ہکک کلک کریت سیو بٹنس پیٹ تہ سیو کرک فائلز تات خاص لوکیشن پیٹ کمپیوٹرس پیٹ ایپلیکیشن انسٹال کرنے خاطر ہی چھ لوکیشنس پیٹھ گژھن یتنا سیٹ اپ فائل سے سیو کر تم پچھ ڈبل کلک کرن سکائپ سیٹ اپ ڈاٹ ای ایکس ای فائل پیٹھ تم اکھ اوپن فائل سیکیورٹی وارننگ گژھی اپیئر اوپن فائل سیکیورٹی وارننگ ڈیسک ٹاپس پیٹھ تم پتہ ہکھ کلک کرت رن بٹنس پیٹھ ایپلیکیشن سٹارٹ کرنے خاطر تم پتہ کرک ژٕ سلیکٹ انگلش زبان ڈراپ ڈاؤن مینوس مز تہ کلک کرک آئی ایگری نیکسٹ بٹنس مز تم پچھے کلک کرن کنٹینیو بٹن سکائپ انسٹالیشن گژھے شروع تم پچھے ژے ویٹ کرن انسٹالیشنس تاکہ یہ گژھے مکمل یتھے انسٹالیشن گژھے کمپلیٹ تم پچھے ژے کلک کرن کریئیٹ این اکاؤنٹ بٹنس مز سائن اپ ویب پیج یی ژے بوزن تم پچھے ژے فل کرن رجسٹریشن فارم پنن ڈیٹیل بھرن تات مز تمہ پتہ ژے اینٹر کرن سیکیورٹی ورڈس یم زن باکسس پہ ڈسپلے گھے کلک چھ کرن آئی ایگری کنٹینیو بٹن ون ہاوت ژ بہ ٹھیک کت پہ سکائپ ہندن کانٹیکٹن ست انٹریکٹ کرن آ دیدی یہ واریاہ زیادہ دلچسپ سکائپ شروع کرنے خاطر ژے اینٹر کرن پنن سکائپ نیم تہ پاس ورڈ تم پچھ کلک کرن سائن می ان بٹن تم پچھ ژے سکائپس مز کانٹیکٹس ایڈ کرن کلک کرن کانٹیکٹس مینیو آپشن سلیکٹ کرن ایڈ کانٹیکٹ تم پچھ سلیکٹ کرن سرچ سکائپ ڈائریکٹری تم پچھ ژے اس تمس نفر سن ڈیٹیل دن یس ایڈ کرن یہ پرسی ژے ای میل ایڈریس فون نمبر ناو سکائپ نیم ڈیٹیلز سرچ کر یہ کانٹیکٹ کلک کر ایڈ بٹن تاکہ یہ کانٹیکٹ ہکک ژے ایڈ کرت کانٹیکٹ ریکویسٹ باکس گژھی ڈسپلے تم پچھ ژے کلک کرن سینڈ ریکویسٹ بٹن اگر یہ نفر کری ایکسپٹ چین درخواست ام سن ناو گچھی چھ اپیئر چینس کانٹیکٹ لسٹس منز چھ ہکک انٹریکٹ کرت یمن کانٹریکٹن ست چھ شی کانٹیکٹ سلیکٹ کرن یم زن آن لائن آسن گرین چیک مارک اگر امس کانٹیکٹ نیمس بتھ کن نی تمیک مطلب گو یہ کانٹیکٹ چھ آن لائن تم پچھ کلک آن کرن کانٹیکٹ ٹیبس پیٹھ کلک شی کرن ناو تمس نفر سن یمس سٹ چھ یژھان چھ کنورزیشن کرن چیٹ ونڈو امس نفر سن ناو یی چھ برونٹھ کن تم پچھ کرسر تھاون چیٹ باکسس پیٹھ تو شروع چھ کرن میسج چیٹنگ کلک چھ کرن سینڈ یا چھ پریس کرن انٹر میسج سینڈ کرن خاطر وائس کالن خاطر چھ ژے کلک کرن کال بٹن اگر کانٹیکٹ کری ایکسپٹ چین کال ژے ہکک تمس ست کت کرت اگر ژے اینڈ چھ کرن تمیک مطلب گو ژے چھ کلک کرن اینڈ کال بٹن اگر ژے ویب کیمرہ چھ انسٹال چینس کمپیوٹرس پیٹھ ژے ہکک ویڈیو کالنگ تہ کرت کلک چھ کرن ویڈیو کال بٹن تاکہ ژے ہکک ویڈیو کال سٹارٹ کرت ژے ہکک شیئر کرت فائلز کانٹیکٹس ست تات خاطر چھ ژے کانٹیکٹ سلیکٹ کرن سلیکٹ چھ کرن کنورزیشن بٹن سلیکٹ چھ کرن سینڈ تم پتہ چھ ژے فائل بٹن کرن براؤز تہ سلیکٹ ہکک ژے فائل کرت یس ژے یژھان چھک سوزن تم پتہ ہکک ژے کلک اوپن کرت چین کانٹیکٹ ہیکہ اسہ کانہہ تہ فائل سوزت یس زن نوٹیفکیشن بارس مز کانٹیکٹ لسٹس مز یوان چھ یس زن اورینج چیک مارک چھ آسان ژے ہکک رسیو کرت فائل ات بٹنس سیو کرنس ست ژے ہکک چوز کرت لوکیشن یتنس ژے یژھان چھک سیو کرن تم پتہ کرک کلک سیو بٹن یس زن ڈائلاگ باکسس مز یی اوپن فائل کرنے خاطر چھ ژے کلک کرن اوپن فائل تم پچھ کلک کرن شو ان فولڈر یتھے ژے سکائپ کرک تم پچھ کلک کرن سکائپ تہ سلیکٹ چھ کرن سائن آؤٹ بٹن ون ہیکہ ژٕ مے ونتھ ژٕ کتھ پٲٹھۍ ہیککھ سکائپ پانے چلٲیتھ یا بے شک گۄڈنیک سٹپ گۄڈٕ چھ مے سکائپ سٹارٹ کرن دوم سٹپ مے چھ اینٹر کرن پنن سکائپ نیم تہ ایڈریس تم پچھم کلک کرن سائن ان سٹپ تھری یس مز کیا کلک چھ مے کرن کانٹیکٹ ٹیب سلیکٹ چھ مے کرن دوس یمس ست بہ یژھان چھ چیٹ کرن سٹپ فورس مز کلک چھ مے کرن کال یا ویڈیو کال بٹن کانورزیشن شروع کرنے خاطر چلو ون ہاوے بہ یژھے اکھ سروس یس زن ژٕ برابر اتھ مقصدس خاطر پننس فونس پیٹھ ہیککھ کرتھ تتھ چھ أسۍ ونان ہینگ آؤٹ ہینگ آؤٹ آ ہینگ آؤٹ یہ چھ اکھ انسٹنٹ میسیجنگ تہ ویڈیو چیٹ پلیٹ فارم یس زن گوگلن چھ بنومت
یہ کمپوزٹ ورژن ترین میسیجنگ پروڈکٹ گوگلک یتھ زن ٹاک، گوگل پلس میسنجر تو ہینگ آؤٹ ونان ہینگ آؤٹس من ہک اکس یوزرس یا اکہ زیادہ یوزرس ست کنورزیشن کرت ات منہ فیچرس یم زن ہینگ آؤٹ ایپلیکیشنس من میسر آسان یم سٹپس ہینگ آؤٹ شروع کرنے خاطر گوڈے چھ کریٹ کرن اک ہینگ آؤٹ سائن ان گوگل پلس تم پتہ ہینگ آؤٹ فریم وچن ہینگ آؤٹ یہ آسان گوگل پلس پیج کس رائٹ ہینڈ سائڈس پہ تم پتہ چھ کریٹ کرن نو ہینگ آؤٹ کلک کرن نیو ہینگ آؤٹ فیلڈس پہ یہ ہینگ آؤٹ لسٹ کس ٹاپس پہ آسان یہ لسٹ کر چانن کانٹیکٹن ہندن لسٹن تہ چینج بیئی گوگل پلس سرکلس تم پتہ چیک کرن سو باکس یہ زن تمن لکن بتھ کن آس یم سے یژھان جوک ہینگ آؤٹس مز ایڈ کرن ژے ہکھ تمن لکن متعلق سرچ کرت بیس سرکلن تمن ہند ناو ہکھ ژے ٹائپ کرت ای میل ایڈریس فون نمبر سرچ باکسس مز چلو وائن کرو اس چیٹنگ گوگل پلس ہینگ آؤٹس سیت چیٹنگ شروع کرنے خاطر چھ ژے کلک آن کرن تمس نفرس پہ یمس سیت ژے چیٹ چھ یژھان کرن اکھ لکٹ ونڈو باسی ژے بن کن تم پتہ ہکھ ژے ٹائپ کرت سینڈ اے میسج باکس تو تم پتہ ہکھ پریس کرت انٹر اگر ژے ایڈ چھ یژھان کرن ایموشنز پنس کنورزیشنس مز تیل چھ ژے کلک یا ٹیپ کرن سمائلی فیس یس زن چیٹ فیلڈس لیفٹ سائڈس چھ آسان ایموشنز تو ایموجی لسٹ یین یتھے ژے یہ کھلاوک یم چھ الگ الگ اس کرمت کیٹیگریزن مز یم زن نیویگیٹ چھ کران یت مز اس سلیکٹ کرن اک آئیکن یس زن ایموشن سکرین کس ٹاپس پہ چھ آسان ژے ہکھ ایڈ کرت امیجز پنس ہینگ آؤٹس پہ ات خاطر چھ ژے کلک کرن کیمرا آئیکن پنس چیٹ فیلڈ کس رائٹ سائڈس پہ ات کھل سلیکٹ اے فوٹو فرام یور کمپیوٹر یا آپشن مینیو موبائل ڈیوائسس پہ ژے ہکھ استعمال کرت ویب کیم یا فون کیمرا فوٹو تلنے خاطر بیئی تمن شیئر کرنے خاطر یا ہکھ ژے ایڈ کرت فوٹوز باقین سورسن ست مثلاً کمپیوٹرس یا فون میموری مز پنن چیٹ ویڈیو چیٹس مز ٹرن کرنے خاطر چھ ژے کلک کرن ویڈیو کیمرا بٹن یس زن چیٹ باکس کس ٹاپس پہ چھ آسان یس زن دویم نفر رٹ نوٹیفکیشن تمی وز یتھے ژے ویڈیو چیٹ سٹارٹ کرک ژے ہکھ ویڈیو چیٹ کمپیوٹر تو موبائل ڈیوائسس پہ سٹارٹ کرت اگر ژے یژھان چھ ایڈجسٹ کرن پنن چیٹ سیٹنگ تیل چھ ژے کلک کرن گیئر آئیکن یس زن چیٹ ونڈوز مز چھ آسان تاکہ ژے ہکھ پنن آرکائیو سیٹنگ چوز کرت ژے ہکھن بلاک کرت سو نفر یمس ست ژے چیٹ چھ کران اگر ژے استعمال کرکھ موبائل ڈیوائس تیل چھ ژے پریس کرن مینیو بٹن تو سلیکٹ چھ کرن پنن آپشن مینیوس مز یس زن ژے وچھکھ ہینگ آؤٹ گروپس مز تہ استعمال کرت ات خاطر چھ ژے کلک کرن گروپ ہینگ آؤٹ بٹن یس زن چیٹ ونڈو کس ٹاپ لیفٹ کارنرس پہ چھ آسان کلک کر چیک باکسس پہ اکھ گروپ بناو یتھ من ژے یژھان چھ ہینگ آؤٹ کرن ژے ہکھ سیو کرت چیٹ یوٹیوبس پہ تاکہ ژے ہکھ کن تہ وز کانہہ تہ فیوچر یوٹیوب وچھت کیا یہ نا دلچسپ چلو وین کرو اس ات ایکٹیویٹی مز حصہ روہن دنیا من لک یم زن استعمال چھ کران فیس بک یا بیئی کانہہ سوشل میڈیا سروس باقین لکن ست کمیونیکیٹ کرنے خاطر دیدی فیس بک یا سوشل میڈیا سروس کیا گو مشن طرح فکری بالکل نہ پروا بہ سمجھاوت ژٕ پورا سوشل میڈیا چھ اکھ ذریعہ یم سیت اس لکن سیت ہیکو انٹریکٹ کرت یتھ من زن اس کریٹ شیئر ایکسچینج انفارمیشن ہیکو کرت انٹرنیٹ نیٹ ورک ذریعہ سوشل میڈیا چھ اکھ آن لائن کمیونیکیشن چینلرچ کلیکشن یس زن اس ڈیڈیکیٹ چھ کران کمیونٹی بیسڈ ان پٹ انٹریکشن کنٹینٹ شیئرنگ تہ بیئی کولیبوریشن سوشل میڈیا ایپلیکیشنس مثال چھ فیس بک بلاگس ٹویٹر لنکڈ ان سوشل میڈیا چھ واریاہ مختلف ٹائپس چلو وین ہیچو امہ متعلق سوشل میڈیا ٹولک ٹائپ چھ آن لائن چیٹنگ بلاگ سوشل نیٹورکنگ آن لائن چیٹنگ مطلب گو سو کمیونیکیشن انٹرنیٹس پہ یس زن اس آفر چھ کران ریئل ٹائم ٹرانسمیشن آف ٹیکسٹ میسج سینڈر پہ ریسیورس تائن آن لائن میسج مطلب گو پوائنٹ ٹو پوائنٹ کمیونیکیشن بی ملٹی ٹاسک کمیونیکیشن یس زن اکہ سینڈر پہ واریاہن ریسیورن گسان چھ یا وائس یا ویڈیو چیٹ تہ امک مثال چھ یاہو میسنجر تہ جی ٹاک
بلاگ اکھ آن لائن جرنل یس زن اکس نفرس ہسط یا گروپس مز ہسط یا آرگنائزیشنس مز ہسط بلاگ استعمال کران کہ ہو شیئر کرت سو انفارمیشن تمہ سبجیکٹ متعلق انٹرنیٹس پہ ٹھیک شیئر کرت نیوز ریسنٹ ایونٹ متعلق یا ڈیولپمنٹس یا ہیک سہ شیئر کرت انٹرسٹنگ ڈسکشنز تو ڈبیٹس امہ متعلق لکھت بلاگچ مثال بلاگر تو ورڈ پریس سوشل نیٹ ورکنگ اکھ پلیٹ فارم اس زن بلڈ کران سوشل نیٹ ورکس یا سوشل ریلیشنز تمن انسانن مز اس زن شیئر کران انٹرسٹ ایکٹیویٹیز بیک گراؤنڈ تو ریئل لائف کنیکشنز فیس بک ٹویٹر تو لنکڈ ان فیس بک ونکس مشہور سوشل میڈیا سروس چلو بہ ہاوے ثے یہ سروس کت پاٹھی استعمال کران بے شک دیدی بہس انٹرسٹڈ فیس بکس مز یم سٹیپس یت مز فیس بک ہیکو استعمال کرت گوڈے چھ ژے ویب براؤزر اوپن کرن تم پت چھ ژے ٹائپ کرن www.facebook.com ایڈریس بارس مز تم پت چھ کلک کرن گو بٹن یا پریس انٹر سائن اپس مز چھ ژے فل کرن رجسٹریشن ڈیٹیل باکسس مز تم پت چھ کلک کرن سائن اپ بٹنس پہ ات خاطر لگنے ژے ترے سٹیپس یہ پورا رجسٹریشن کمپلیٹ کرنے خاطر گوڈے چھ کلک کرن فائنڈ فرینڈس بٹنن پہ ایڈ کانٹیکٹ کرنے خاطر تم پہ چھ سکپ کرن یہ پروسس باقی سٹیجس خاطر تم پہ چھ فل آؤٹ کرن پروفائل انفارمیشن پیج ژے ہیککھ یہ پروسس سکپ تہ کرت ژے ہیککھ سیٹ کرت پنن پروفائل پکچر ات خاطر چھ ژے اپلوڈ کرن فوٹوگراف یس زن چینس کمپیوٹرس پہ آسہ امہ پتہ ہیککھ ژے کلک کرت سیو تہ کنٹینیو بٹن تمہ پتہ گو چون فیس بک اکاؤنٹ کریٹ ژے ہیککھ واریاہ لکھ ایڈ کرت یا ہیککھ ژٕ تہند ناو ٹائپ کرت یا ای میل ایڈریس تہ ہیککھ ژٕ لکھ ژھانڈت تتھ سرچ سیکشنس مز ژے ہیککھ اپلوڈ کرت پنن سٹیٹس فیس بکس پہ تتھ باپت چھ ژے سٹیٹس بٹنس پہ کلک کرن تہ ٹائپ چھ کرن پنن سٹیٹس کلک چھ کرن پوسٹ بٹن ٹائم لائن ٹیبس پہ ہیککھ ژٕ پنن ورک پلیس سٹی سکول تہ بیٚیہ پنن ریلیشن شپ سٹیٹس تہ زٲنِتھ ٹائم لائن بارس مز اکھ سرچ باکس آسان یتنس ژٕ سرچ ہیککھ کرت پنن دوستن متعلق ات تہند ناو ٹائپ کرنے سۭتۍ تم پتہ ہیککھ تہندس پروفائلس پیٹھ تہ وزٹ کرت کلک کرکھ ایڈ فرینڈ بٹن تاکہ ژٕ ہیککھ تمن فرینڈشپ ریکویسٹ سوزت یتھے ژےٚ فیس بک سپدووت ژٕ ہیککھ سائن آؤٹ کرت ات خاطر چھ ژےٚ کلک کرن سیٹنگ آئکن فیس بک بارس پیٹھ تہ کلک چھ کرن لاگ آؤٹ آپشن وائن چھ ژےٚ فیس بک اکاؤنٹ یل ژےٚ وزٹ کرکھ دوٚیمہِ لٹہِ ژےٚ چھُے سائن ان کرن استعمال چھُے کرن پنن ای میل یا فون نمبر پتہٕ چھُے ٹائپ کرن پنن پاس وٲرڈ ژٕ ہیککھ فیس بک سائن کرتھ فیس بک اکاؤنٹک فٲیدٕ چھُ کہِ ژٕ ہیککھ پوسٹ سٹیٹس میسیجز دِتھ یِم زن چٲنۍ دوس وٕچھن سٹیٹس میسیج پوسٹ کرنہٕ خٲطرٕ چھُے ژےٚ کلک کرن بلینک باکس یُس زن اپڈیٹ سٹیٹسس انڈر یِوان چھُ ٹائپ چھُے کرن پنن سٹیٹس میسیج تمہِ پتہٕ چھُے کلک کرن پوسٹ باٹمس تل پوسٹس فوٹوس یا کنٹینٹس کمنٹ کرت کلک کر کمنٹ لنک یس زن میسیج بۄن کن چھ ٹیکسٹ باکس گژھِ پاپ اپ تم پتہٕ ہیککھ ٹائپ کرت پنن کمنٹ باکسس مز تہٕ پریس ہیککھ کرت اینٹر فیس بک بار چھُ اسہِ ونان اگر اسہِ فرینڈشپ ریکویسٹ آسہِ آمٕژ یا میسیج آسہِ آمٕژ یا کانٛہہ تہِ ریسنٹ ایکٹیویٹی یۄس اسہِ پننٮ۪ن دوستن سۭتۍ چھِ کٔرمٕژ یہِ فِگر چھُ تی ونان فیس بک چھُ واریاہ وتہٕ چینج کران یتھ منٛز اکھ بزنس ہیٚکہِ انٹریکٹ کٔرتھ پننٮ۪ن کسٹمرن سۭتۍ تہٕ بیٚیہِ ہیٚکہِ پنُن کمپنی پرموٹ کٔرتھ یِمن بٔڑۍ بٔڑۍ برانڈ چھِ آسان بیٚیہِ سمال سٹورز چھِ آسان یِم چھِ کامیاب گژھان فیس بک پوٹینشلٹی سۭتۍ یِم ہیٚکن نین کسٹمرن منٛز وٲتِتھ پتہٕ یِہنٛدٮ۪ن کمیونٹیزن منٛز اکھ وتھ فیس بُکس منٛز بزنس پرموٹ کرنہٕ خٲطرٕ چھُو تۄہہِ اکھ پیج بناوُن بزنسُک امیک رسورسز چھِ مُفت تُہۍ ہیٚکِو یوٹیلایز کٔرِتھ پوٗرٕ سایٹہِ ہُنٛد پوٹینشل تُہۍ ہیٚکِو سایٹ اصل پٲٹھۍ استعمال کٔرِتھ پننِس بزنسس خٲطرٕ پروفایل کریٹ کرنہٕ خٲطرٕ چھُو تۄہہِ کلک کرُن کریٹ اے پیج یُس زن ہوم پیج کِس باٹمس پٮ۪ٹھ چھُ آسان تمہِ پتہٕ چھُ یہِ کلک کرُن لوکل بزنس یا پلیس سلیکٹ چھُ کرُن کیٹگری آپشنو منٛز یُس زن ڈراپ ڈاون باکسس منٛز آسہِ فل چھِ کرٕنۍ سۄ ڈِٹیل ایڈریس سٹی تہٕ کانٹیکٹ نمبرس منٛز تمہِ پتہٕ چھُ کلک گیٹ سٹارٹڈ بٹن نیکسٹ ونڈوزس منٛز چھُے ژےٚ فل کرن سارے ڈِٹیلز پننہِ بزنس متعلق ژےٚ دِنے کینٛہہ بیسِک انفارمیشن بزنس متعلق یُس زن پرموٹ چھُے کرُن پروفایل پکچر پننِس پیجس منٛز ایڈ کرنہٕ خٲطرٕ چھُے ژےٚ چھے فایل اپلوڈ کرٕنۍ یۄس زن چٲنِس لیپ ٹاپس پٮ۪ٹھ ایویلیبل چھےٚ یا چھے امپورٹ کرٕنۍ پننہِ ویب سایٹہِ پٮ۪ٹھ ژٕ ہیککھ ایڈ کٔرتھ سُہ پیج پننہِ فیورِٹ لسٹس منٛز
ژٕ ہیٚکَکھ وٲتِتھ واریاہن لُکن نِش. اَتھ خٲطرٕ چھُے ژےٚ ایڈ کَرُن پیمنٹ موڈ پَنٕنِس بِزنِس پیجَس منٛز. اگر نہٕ ژٕ یژھان چھُکھ پیمنٹ موڈ ایڈ کَرُن ژٕ ہیٚکَکھ یہِ سِکِپ ترٛٲیِتھ. چون بِزنِس پیج بَنیو تہٕ یی ڈیسک ٹاپَس پٮ۪ٹھ. اگر ژٕ یژھان چھُکھ پیمنٹ میتھڈ پَنٕنِس پیجَس منٛز تھاوُن تیٚلہِ یی وِنڈوز تہِ. پَنُن مُلک ہِندوستان کَرُن سِلیکٹ. ییٚلہِ ژٕ کَنٹِنیوٗ بَٹن کِلِک کَرَکھ وِنڈو گژھِ اپِیر یۄس زَن ژےٚ پرٛژھی کارڈ ڈِٹیل. تَمہِ پَتہٕ چھُے ژےٚ کارڈ ڈِٹیل دیُن تہٕ کِلِک چھُے کَرُن سَبمِٹَس پٮ۪ٹھ. فیس بُک کَرِ سیو چٲنۍ پیمنٹ اِنفارمیشن باقٕے پٔرچیزَن خٲطرٕ. ژٕ ہیٚکَکھ ہمیشہٕ رِموٗو کٔرِتھ یا مینیج کٔرِتھ یہِ اِنفارمیشن پَنٕنِس اٮ۪کاوُنٛٹ سیٹِنٛگَس منٛز. ژٕ ہیٚکَن یہِ پیج واریاہ مشہوٗر کٔرِتھ. ژٕ ہیٚکَکھ یہِ پیج سَجَسٹ کٔرِتھ پَنٕنٮ۪ن دوستَن. فرٛٮ۪نٛڈسَن اِنوایِٹ کَرنہٕ خٲطرٕ چھُ ضروٗری کہِ تَتھ ژےٚ چھُے لایِک پیج تھاوُن. کِلِک آن کَر بِلڈ آڈِیَنٕس ٹیب. کِلِک آن کَر اِنوایِٹ فرٛٮ۪نٛڈسَن. واریاہ دوس یِنَے ژےٚ لِسٹَس منٛز. ژٕ ہیٚکَکھ سِلیکٹ کٔرِتھ اِنوایِٹ ہیٚکَکھ تِمَن کٔرِتھ کہِ ژٕ ہیٚکَکھ تِہُنٛد چون فیس بُک پیج کَرَن لایِک. ژٕ ہیٚکَکھ پَنٕنۍ اِنفارمیشَن چینٛج کٔرِتھ. پرٛوفایِل پِکچَر پَنٕنِس پیجَس پٮ۪ٹھ چینٛج کٔرِتھ. اَتھ خٲطرٕ چھُے ژےٚ کِلِک کَرُن یِمَن آیکَنَن پٮ۪ٹھ یِم زَن پیجَس پٮ۪ٹھ چھُ. سٹیٹس میسیج پوسٹ کرنہٕ خٲطرٕ چھُے ژےٚ کِلِک کرُن. ژےٚ چھُے پنُن کرسر تھاوُن تتھ باکسس منٛز سٹیٹسس اندر. تمہِ پتہٕ چھُے ٹایپ کرٕنۍ پنٕنۍ میسیج تہٕ کِلِک چھُے کرُن شیر. پوسٹس پٮ۪ٹھ کمنٹ کرنہٕ خٲطرٕ یا فوٹوس پٮ۪ٹھ یا کُنہِ تہِ کنٹینٹس خٲطرٕ چھُے ژےٚ کِلِک کرُن کمنٹ لِنک. تمہِ پتہٕ چھُے کمنٹ باکسس منٛز پنُن کرسر تھاوُن. کِلِک چھُے کرُن. پتہٕ کر ٹایپ پنُن کمنٹ تہٕ پریس کر اینٹر کی بورڈس پٮ۪ٹھ. ساین آوُٹ پیجہِ خٲطرٕ چھُے ژےٚ کِلِک کرُن ڈراپ ڈاوُن ایرو بٹنس یُس زن ہوم پیج کِس ٹاپ رایٹ ہینڈ سایڈس پٮ۪ٹھ چھُ. کِلِک آن چھُے کرُن لاگ آوُٹ تاکہِ ژٕ ہیٚکَکھ ایگزِٹ کٔرِتھ. چلو وۄنۍ کر فیس بُک پانے استعمال. ہاں وۄنۍ کر بہٕ پانے استعمال. سٹیپ 1. فیس بُک ہوم پیجس پٮ۪ٹھ چھُے ژےٚ اینٹر کرُن پنُن ای میل ایڈرس یا فون تہٕ بیٚیہِ پاس وٲرڈ. تمہِ پتہٕ چھُے کِلِک کرُن لاگ اِن. سٹیپ 2 ٹوٗوس منٛز چھُے کِلِک کرُن ایڈ فوٹو یا ویڈیو اگر ژےٚ فوٹو چھُے سٹیٹس اپڈیٹس منٛز اٹیچ کرُن. سٹیپ 3 منٛز نوٚو وِنڈو گژھِ ڈِسپٕلے. سِلیکٹ کر فوٹو تہٕ کِلِک کر اوپن. سٹیپ 4 منٛز پنُن سٹیٹس اپڈیٹ لیکھ ٹیکسٹ باکسس منٛز. سٹیپ 5 کِلِک کر پوسٹس پٮ۪ٹھ تاکہِ ژٕ ہیٚکَکھ پنُن سٹیٹس اپڈیٹ. چلو وۄنۍ زانو أسۍ امہِ کھۄتہٕ پاورفُل سوشل نیٹؤرکِنگ سٔروِس یتھ زن أسۍ ٹویٹر ونان چھِ. ٹویٹر ذٔریعہٕ ہیٚکَکھ ژٕ وٲتِتھ تہٕ بیٚیہِ ہیٚکَکھ شیر کٔرِتھ پنٕنۍ وِوز تِمن دُنہیٖکٮ۪ن مِلین یوٗزرن سۭتۍ. یہِ چھُ مُفت. بیٚیہِ ہیٚکَکھ ژٕ اِنٹریکٹ کٔرِتھ واریاہن نفرن سۭتۍ. بیٚیہِ ہیٚکَکھ ژٕ ایکٹِولی شیر کٔرِتھ اِنفارمیشن. یِم سٹیپس چھِ ٹویٹر استعمال کرنہٕ خٲطرٕ. گۄڈے کر ژٕ کریٹ اکاؤنٹ ٹویٹرس منٛز. تمہِ پتہٕ گژھ www.twitter.com پٮ۪ٹھ ساین اپ کر. اتھ منٛز بر ضروٗری انفارمیشن. یُتھُے چون اکاؤنٹ بنیو یا لاگ اِن گوٚو کامیٲبی سان ژٕ ہیٚکَکھ تمہِ پتہٕ ٹویٹر استعمال کٔرِتھ. اگر ژٕ یژھان چھُ کینٛہہ انفارمیشن شیر کرُن فالوٲرسن سۭتۍ ٹایپ کر پنٕنۍ میسیج کمپوز نیو ٹویٹ ٹیکسٹ باکسس منٛز. تمہِ پتہٕ کر کلک ٹویٹ بٹن بلو. ٹویٹس یِم زن چھِ یِم چھِ لِمِٹِڈ آسان 1 to 40 کریکٹرن تانۍ. اسی لیے چھُے ژےٚ ٹویٖٹ تھاوُن واریاہ ژھوٚٹ. شروٗع کر تٔمِس نفرس فالو کرنہٕ خٲطرٕ ییٚمہِ سُنٛد ژٕ ٹویٖٹ چھُکھ یژھان رسیٖو کرُن. استعمال کر مینیو ٹیب یُس زن ڈِسپٕلے چھُ گژھان ہوم پیجس پٮ۪ٹھ. تمہِ پتہٕ کر کلِک فالو بٹن یُس زن ڈِسپٕلے چھُ گژھان ہوٗ ٹُو فالو سیکشنس منٛز. تمہِ پتہٕ کر ایڈ کانٛہہ لسٹس منٛز. پروفایلس پٮ۪ٹھ گژھ تہٕ کلِک کر پٔرسن آیکن ٹوٗل بارس منٛز. سِلیکٹ کر ایڈ اور رِموٗ فرام لسٹ. مینیو لسٹُک گژھی پاپ اپ. ژٕ ہیٚکَکھ چوٗز کٔرِتھ اکھ کریٹ اے نیو لسٹ. یہِ ہیٚکَکھ ایڈ کٔرِتھ نفر أتھۍ لسٹس منٛز. پنُن پروفایل پِکچر کر اپلوڈ. کلِک آن کر سیٹنگ ڈراپ ڈاوُن مینیوس منٛز پننِس یوٗزر نیمس بۄن کنۍ. تمہِ پتہٕ کر کلِک پروفایل آپشن تہٕ کلِک کر چوٗز فایل تاکہِ ژٕ ہیٚکَکھ سِلیکٹ کٔرِتھ فایل پننہِ کمپیوٗٹر پٮ۪ٹھ یۄس زن پننِس پِکچرس ہیٚکَکھ سیو. یہِ پِکچر چھِ ڈِسپٕلے گژھان چٲنِس ناوٕ سۭتۍ پوٗرٕ سایٹہِ پٮ۪ٹھ. یہِ گژھ آسٕنۍ جے پی جی، جی آی پی یا پی این جی فایلہِ منٛز. یا گژھ آسٕنۍ 700 KB کھۄتہٕ لۄکٕٹ. ژٕ ہیٚکَکھ فِل کٔرِتھ باقٕے پروفایل ڈِٹیلز ڈِسپٕلے پیجس منٛز. مثلاً چون ناو، چٲنۍ جاے یا چٲنۍ ویب سایٹ. اگر ژٕ یژھان چھُکھ پوسٹ پنٕنۍ ٹویٖٹ کرٕنۍ فیس بُکس پٮ۪ٹھ تیٚلہِ کر کلِک پوسٹ یور ٹویٖٹ ٹُو فیس بُک بٹن یُس زن پروفایل پیجس باٹمس پٮ۪ٹھ چھُ آسان. رِوِو کر ٹویٖٹ میٖڈیا تہٕ پرٛایویسی سیٹِنٛگس. یِم چھِ أسۍ لِسٹ کران اکاؤنٹ ٹیب آف یور سیٹِنٛگس منٛز. چینج کر پنُن پاس وٲرڈ. پروٹیکٹ ہیٚکَکھ پنُن
ژٕ ہیٚککھ پنُن اکاؤنٹ پروٹیکٹ کٔرِتھ، اتھ خٲطرٕ ہیٚککھ ژٕ پاس وٲرڈ چینج کٔرِتھ۔ یہِ باپتھ چھُے ژےٚ کلک کرُن پاس وٲرڈ ٹیب، یِم زن سیٹنگ اندر چھُ یِوان، پنُن اینڈ درج کر پنُن پرون پاس وٲرڈ، تمہِ پتہٕ تراو پنُن نوٚو پاس وٲرڈ دۄیہِ لٹہِ، کلک کر چینج ییٚلہِ مسپدت، پتہٕ کر فٲصلہٕ کہِ ژےٚ چھی رسیو کرٕنۍ ای میل ٹویٹر پٮ۪ٹھٕ۔ نوٹفکیشن ٹیبس منٛز چھِ لسٹ آف ایکشنز آسان، ژےٚ چھُے چیک کرُن باکس یُس زن ایکشنس نِش چھُ آسان ییٚلہِ ژٕ ای میل رسیو کرکھ۔ ہر کانٛہہ پروفایل چھُ بنان ڈیفالٹ بیک گراؤنڈس سۭتۍ یا کلر سکیم سۭتۍ، ژٕ ہیٚککھ پرسنلایز کٔرِتھ اتھ یِمو سٹیپسو سۭتۍ۔ گۄڈے چھُے ژےٚ کلک کرُن ڈیزاین ٹیب آف سیٹنگس، تمہِ پتہٕ ہیٚککھ چوٗز کٔرِتھ اکھ بیک گراؤنڈ امیج ژےٚ میسر گٔیی، یہِ ہیٚککھ اپلوڈ کٔرِتھ، اتھ باپتھ چھُے ژےٚ کلک کرُن بٹن یُس زن ونی ژےٚ چینج بیک گراؤنڈ امیج، تمہِ پتہٕ چھُے ژےٚ کلک کرُن چوٗز فایل اپلوڈ کرنہٕ خٲطرٕ اکہِ کمپیوٹر پٮ۪ٹھٕ بیٚیہِ کمپیوٹرس تانۍ، ژٕ ہیٚککھ پلے کٔرِتھ کلر سکیم، اتھ خٲطرٕ چھُے ژےٚ چینج ڈیزاین کلر سیٹ کرُن۔ چلو وۄنۍ وٕچھِ بہٕ ژٕ ہیٚکہٕ استعمال ٹویٹر پانے کٔرِتھ۔ گۄڈنِکِس سٹیپسس منٛز ٹویٹر ہوم پیجس منٛز چھُے ژےٚ اینٹر کرُن پنُن ای میل ایڈریس، فون، یوزر نیم تہٕ پاس وٲرڈ، تمہِ پتہٕ چھُے کلک کرُن ساین اِن۔ سٹیپ ٹوس منٛز چھُے ژےٚ ٹویٖٹ کرٕنۍ پکچر، ٹایپ چھے کرٕنۍ میسیج کمپوز نیو ٹویٖٹس منٛز ٹیکسٹ باکسس منٛز۔ سٹیپ تھری یس منٛز چھُے ژےٚ کلک کرُن ایڈ فوٹو، اکھ نٔو ونڈو گژھِ ڈسپلے، سلیکٹ کر فوٹو تہٕ کلک کر اوپن، فوٹو گژھِ اپلوڈ۔ سٹیپ فورس منٛز چھُے ژےٚ کلک کرُن ٹویٖٹ بٹن۔ روہن، وۄنۍ چھُ مےٚ باسان کہِ ژٕ ہیٚککھ آرام سان فیس بک تہٕ ٹویٖٹر استعمال کٔرِتھ۔ ہاں دیدی، بہٕ ہیٚکہٕ کٔرِتھ۔ ٹھیٖک چھُ، ؤلِو وۄنۍ نِمو حصہٕ یتھ ایکٹیویٹی منٛز۔ روہن، ژےٚ چھے پاے امہِ پتہٕ تہِ چھِ کینٛہہ ویب سایٹہٕ آسان یِم زن ژےٚ زانکٲری چھے دِوان کہِ ژٕ کِتھ پٲٹھۍ ہیٚککھ یِم استعمال کٔرِتھ۔ نہ دیدی، مےٚ چھنہٕ یِمن سایٹن ہِنٛز پاے۔ ویل، یوٗٹیوٗب تہٕ وِکِپیٖڈیا چھِ زٕ مشہوٗر ویب سایٹہٕ یتھ منٛز ژٕ شیر تہٕ بیٚیہِ ہیٚکَکھ حٲصِل تہِ اِنفارمیشن کٔرِتھ۔ یوٗٹیوٗب چھِ اکھ فری ویب سایٹ یُس زن گوٗگل دِوان چھُ، یہِ چھُ ویٖڈیو شیرِنٛگ پلیٹ فارم یُس زن بنے فروری 2005 منٛز۔ یوٗٹیوٗب چھُ ایلو کران کہِ أسۍ ہیٚکو واریاہ لُکھ ڈِسکَور کٔرِتھ، أسۍ ہیٚکو واچ کٔرِتھ، شیر کٔرِتھ اوٚرِجنل کریٹِنٛگ ویٖڈیوز۔ یوٗٹیوٗب چھُ پرووایڈ کران اکھ فارم لُکن کنیکٹ کرنہٕ خٲطرٕ، اِنفارم اِنسپایر باقین اکراس گلوب پوٗرٕ دُنیاہس منٛز۔ بیٚیہِ چھُ اکھ یہِ ڈِسٹرٛبیوٗشن پلیٹ فارم یتھ منٛز اوٚرِجنل کنٹینٹ کریٹٲرٕس چھِ آسان، بیٚیہِ چھِ تِم ایڈوَٹایز ترٛاوان یا لۄکٹِس پیمانس پٮ۪ٹھ یا بٔڑِس پیمانس پٮ۪ٹھ۔ یوٗٹیوٗب چالو کرنہٕ خٲطرٕ چھُ اسہِ ضروٗرت انٹرنیٹ کنیکٹِوِٹی، ایڈو فلیش پلیر تہٕ بیٚیہِ سپیکر۔ گۄڈے چھُو تۄہہِ کلک کرُن سٹارٹ بٹنس پٮ۪ٹھ، تمہِ پتہٕ کٔرِو اوپن انٹرنیٹ ایکسپلورر، تمہِ پتہٕ کٔرِو ٹایپ www.youtube.com ایڈریس بارس منٛز، کلک کر گو بٹنس منٛز یا کر پریس اینٹر۔ یوٗٹیوٗب ویب پیج گژھِ لوڈ، ژٕ ہیٚککھ وٕچھِتھ سرچ بارس منٛز یُس زن پیج کِس ٹاپس پٮ۪ٹھ چھُ یِوان، تمہِ پتہٕ کر ٹایپ سرچ آیٹم تہٕ سرچ کی وٲڈس تہٕ کلک کر سرچ بٹن یا پریس کر اینٹر۔ ویڈیو لِنکٕکۍ لسٹ یِن سرچ آیٹمس پٮ۪ٹھ یِم زن سکریٖنس پٮ۪ٹھ یِن، تمہِ پتہٕ چھُے ژےٚ کلک کرُن تتھ لِنکہِ پٮ۪ٹھ یُس ویڈیو ژٕ یژھان چھُکھ وٕچھُن۔ ژٕ ہیٚککھ وٕچھِتھ سِلیکٹِڈ ویڈیوز یِم زن ویڈیو پلیرس منٛز پلے گژھان چھِ، ژٕ ہیٚککھ وٕچھِتھ واریاہ کنٹرولٲرٕس یِم زن ویڈیو پلیرس بۄن کَنۍ چھِ آسان، مثلاً پلے، پاز، والیوٗم، میوٗٹ، ٹوٹل ٹایم، چینج کالٹی تہٕ فُل سکریٖن۔ ژٕ ہیٚککھ بیٚیہِ وٕچھِتھ ڈِٹیلٕز تہٕ بیٚیہِ کمنٹس ویڈیوزن ہُنٛد ویڈیو بۄنہٕ کَنۍ۔ ژےٚ چھُے نہٕ کانٛہہ اکاؤنٹ اتھ خٲطرٕ ضروٗرت کہِ ژٕ ہیٚککھ پاپُلر تہٕ بیٚیہِ جنرل ویڈیوز یوٗٹیوٗبس پٮ۪ٹھ وٕچھِتھ، اتھ باپتھ چھُے صرف چھُے ژےٚ لاگ اِن کرُن اکاؤنٹ تہٕ ژٕ ہیٚککھ ویو کٔرِتھ پرٛایویٹ ویڈیوز۔ گۄڈے کر ژٕ یوٗٹیوٗب ساین اِن، اتھ خٲطرٕ چھُے پنُن گوٗگل اکاؤنٹ ساین اِن کرُن، کلک کر ساین اِن بٹنس پٮ۪ٹھ یُس زن یوٗٹیوٗب ویب پیج کِس ٹاپ رایٹ ہینڈ کارنرس پٮ۪ٹھ چھُ آسان، گوٗگل ساین اِن پیج گژھِ اپیر، تمہِ پتہٕ کر ٹایپ پنُن ای میل تہٕ پاس وٲرڈ، کلک کر ساین اِن بٹن۔ اگر نہٕ ژےٚ جی میل اکاؤنٹ چھُے تیٚلہِ چھُے ژےٚ یہِ بناوُن، یوٗٹیوٗب پیج گژھِ اپیر، کلک کر اپلوڈ بٹنس پٮ۪ٹھ یُس زن سرچ باکسہٕ پتہٕ چھُ۔ فسٹ ٹایم یوٗزرٕ خٲطرٕ پرژھنے ژےٚ کہِ ژےٚ گژھی ژےٚ پنٕنۍ چینل سیٹ آسٕنۍ، بیٚیہِ چھے ژےٚ کینٛہہ پٔرسنل ڈِٹیل دِنۍ، مثلاً پنُن جینڈر تہٕ بیٚیہِ ڈیٹ آف بٔرتھ، تمہِ پتہٕ چھُے ژےٚ ڈِٹیلٕز فِل کرٕنۍ تہٕ کلک چھُے کرُن کنٹِنیو ٹو اپلوڈ بٹنس منٛز، تمہِ پتہٕ چھُے کلک کرُن سلیکٹ فایلز اپلوڈ لنک کرنہٕ خٲطرٕ، تمہِ پتہٕ چھُے براوز کرُن کمپیوٗٹر ذٔریعہٕ تہٕ سلیکٹ چھُے کرُن ویڈیو یُس ژٕ یژھان چھُکھ اپلوڈ کرُن، تمہِ پتہٕ چھُے کلک کرُن اوپن بٹن۔ ژٕ ہیٚککھ وٕچھِتھ اپلوڈنگ گژھِ تمہِ پتہٕ شروٗع، یہِ یی عملہِ منٛز تہٕ یہِ ہیٚککھ ژٕ ویب پیجس پٮ۪ٹھ وٕچھِتھ۔
یُتھُے اپلوڈِنگ گژھِ مُکمل، اکھ اپلوڈ کمپلیٹ میسیج یی تہٕ لِنک یۄس زن ویڈیو چھِ آسہِ یہِ تہِ گژھِ ڈِسپٕلے، ژٕ ہیٚکَکھ ویڈیو وٕچھِتھ تَمہِ پتہٕ یوٗٹیوٗبس پٮ۪ٹھ، ژٕ ہیٚکَکھ ایڈ کٔرِتھ ٹایٹل تہٕ ڈِسکرپشن تہٕ سیٹ ہیٚکَکھ کٔرِتھ پرٛایویسی سیٹِنٛگ ویڈیوز ڈِسپٕلے پیجس منٛز، یُتھُے ویڈیو گژھن اپیر ژٕ ہیٚکَکھ چینج کٔرِتھ پرٛایویسی سیٹِنٛگ یا ہیٚکَکھ ڈِلیٖٹ کٔرِتھ ویڈیو ویڈیو میسنجر استعمال کرنہٕ سۭتۍ، گۄڈے چھُے ژےٚ کلِک کرُن ویڈیو مینیجر، تمہِ پتہٕ چھُے ژےٚ کلِک کرُن ویڈیو یُس زن ڈِلیٖٹ کرُن چھُے، تمہِ پتہٕ چھُے کلِک آن کرُن ایکشن مینیو تہٕ سِلیکٹ ڈِلیٖٹ، کنفرمیشن میسیج گژھِ ڈِسپٕلے، تمہِ پتہٕ چھُے ژےٚ کلِک کرُن یس ڈِلیٖٹ بٹن تہٕ چون ویڈیو گژھِ ڈِلیٖٹ۔ چلو وۄنۍ وٕچھِتھ ژٕ ہیٚکھ یوٗٹیوٗب پانے استعمال کٔرِتھ، بے شک گۄڈنیُک سٹیپ یوٗٹیوٗب ہوم پیجس منٛز چھُ کلِک کرُن ساین اِن، سٹیپ ٹوس منٛز چھُ گوٗگل اکاؤنٹ پیج گژھِ ڈِسپٕلے، اینٹر کر پنُن جی میل آی ڈی تہٕ پاس وٲرڈ، تمہِ پتہٕ کر کلِک ساین اِن۔ سٹیپ ترٛیٚیس منٛز چھُے ژےٚ اپلوڈ کرُن ویڈیو، کلِک آن چھُے کرُن اپلوڈ بٹن۔ سٹیپ فورس منٛز چھُے ژےٚ کلِک کرُن سِلیکٹ فایل۔ سٹیپ فایوس منٛز سِلیکٹ کر ویڈیو یُس ژٕ یژھان چھُکھ اپلوڈ کرُن، کلِک آن کر اوپن بٹن، اپلوڈنگ گژھِ شروٗع۔ سٹیپ سِکس، کلوز کر پنُن اکاؤنٹ تہٕ کلِک آن کر ساین آوُٹ۔ چلو وۄنۍ یتھ ہیٚچھو أسۍ وِکِپیٖڈیا مُتعلق۔ وِکِپیٖڈیا چھُ اکھ ویب ایپلِکیشن یُس زن ایلو چھُ کران کٲنٛسہِ تہِ ژٕ ہیٚکَکھ پٔرِتھ ایڈِٹ کنٹینٹ یُس زن ویب سایٹہِ پٮ۪ٹھ چھُ تھوٚمُت۔ وِکِپیٖڈیا منٛز انفارمیشن ایکسس کرنہٕ خٲطرٕ چھِ یِم سٹیپ ضروٗری۔ گۄڈے چھُے ژےٚ وِکِپیٖڈیا ویب سایٹہِ پٮ۪ٹھ گژھُن www.wikipedia.org۔ تمہِ پتہٕ چھُے ژےٚ ٹایپ کرُن ٹیکسٹ سٔرٕچ بارس منٛز، زبان چھے چُنٕنۍ، تمہِ پتہٕ چھُے ژےٚ پریس کرُن ایرو بٹن۔ نیکسٹ پیجس منٛز گژھی سۄ انفارمیشن ڈسپٕلے یۄس ژےٚ ضروٗری چھے۔ پیج کِس ٹاپ پورشنس پٮ۪ٹھ چھُ سُہ کنٹینٹ آسان پیجُک یۄس زن ہایپر لِنک آسہِ ہر کُنہِ پیج کِس سیکشنس منٛز۔ ژےٚ چھُے کلِک کرُن اکھ خاص سیکشن، ڈایریکٹلی ہیٚکَکھ ژٕ تتھ سیکشنس منٛز گٔژھِتھ۔ عام طور پر چھُ سارنٕے پیجن آسان سی آلسو، یُس زن سیکنڈ لاسٹ سیکشن چھُ آسان، ییٚتنس زن رِلیٹڈ لِنکہٕ چھِ آسان ڈِسپٕلے گٔمژٕ، بیٚیہِ ریفرنسز چھِ آسان لاسٹ سیکشنس منٛز، ییٚتنس واریاہ لِنکٕس یِم زن رِلیٹڈ آرٹِکلزن منٛز چھِ آسان۔ یِم چھِ کینٛہہ سٹیپس آرٹِکل وِکِپیٖڈیاہس منٛز ایڈِٹ کرنہٕ خٲطرٕ۔ گۄڈے چھُے ژےٚ ساین اِن کرُن اگر ژٕ ایگزِسٹِنٛگ یوٗزر چھُکھ، یا چھُے کرٛیٹ اکاؤنٹ کرُن۔ تمہِ پتہٕ چھُے ژےٚ اگر ژےٚ ساین اِن کرنہٕ پتہٕ چھُے ژےٚ کلِک کرُن ایڈِٹ لِنکس پٮ۪ٹھ۔ تمہِ پتہٕ کھُلی ژےٚ اکھ ایڈِٹِنٛگ وِنڈو یتھ منٛز ٹیکسٹ آسہِ تمہِ پیجُک، ٹایپ کر کینٛہہ یا ہیٚکَکھ ژٕ چینج کٔرِتھ سُہ ٹیکسٹ، سُہ آسی ژےٚ أتۍنسٕے۔ اگر نہٕ ژےٚ ایڈِٹ آپشن یی نہٕ ژےٚ ٹاپس پٮ۪ٹھ، تمیُک مطلب گوٚو پیج چھُے ژےٚ پروٹیکٹ کران ایڈِٹِنٛگ پروبیبلیز، پیج چھُے ژےٚ بچاوان ایڈِٹِنٛگ نِش، کیازِ کہِ اتھ چھُ واریاہ چانس آسان یِم چینجز ہیٚکن کرپٹ گٔژھِتھ۔ اگر ژٕ یژھان چھُکھ سمال چینجز کرٕنۍ آرٹِکل کِس أکِس پورشنس منٛز، تیٚلہِ چھُے ژےٚ کلِک کرُن ایڈِٹ لِنکس پٮ۪ٹھ یۄس زن سیکشنس نزدیٖک چھِ آسان۔ امہِ سۭتۍ ہیٚکَکھ ژٕ چینجز کٔرِتھ صرف آرٹِکل کِس أکِس حِصس منٛز، باقٕے آرٹِکل کھولنہٕ بغٲر۔ بریفلی ہیٚکَکھ ژٕ ایکسپلین کٔرِتھ پنٕنۍ چینجز ایڈِٹ سمری باکسس منٛز یُس زن پیج کِس باٹمس منٛز چھُ آسان۔ ژٕ ہیٚکَکھ پرِوِو کٔرِتھ پنٕنۍ چینج، اتھ خٲطرٕ چھُے ژےٚ کلِک آن کرُن شو پرِوِو بٹنس پٮ۪ٹھ۔ یُتھُے ژٕ سیٹٕسفاے گژھکھ پنٕنہِ کامہِ سۭتۍ، تمہِ پتہٕ کر ہِٹ سیو پیج بٹن۔ واریاہ چیٖز یِم ژےٚ دٮ۪ماغس منٛز چھی تھاوُن وِکِپیٖڈیا پیج کریٹ کرنہٕ برونٛہہ۔ گۄڈے چھُے ژےٚ سٔرٕچ کرُن ایگزِسٹِنٛگ آرٹِکل پیج بناونہٕ برونٛہہ۔ آرٹِکل برونٛہہ بناونہٕ خٲطرٕ چھُے ژےٚ پانہٕ شور گژھُن کہِ بیاکھ آرٹِکل گوٚژھ نہٕ اتھ سیم ٹاپِکُک ہیوٗ آسُن، بے شک اگر تھوڑا الگ ناو ہیٚکہِ چٔلِتھ۔ سٲرٕے انفارمیشن کر گیدر یُس ژٕ یژھان چھُکھ لیکھُن۔ ڈِٹیلڈ انسٹرکشنز یِم زن چھِ سورسِنگ آرٹِکلزن، یہِ ہیٚکَکھ ژٕ رٔٹِتھ WPCITE پیج وِکِپیٖڈیاہس پٮ۪ٹھ۔ وِکِپیٖڈیا چھُنہٕ تۄہہِ ایلو کران کہِ ژٕ ہیٚکَکھ پیج بنٲیِتھ یِمن ٹاپِکس رِلیٹِڈ۔ اگر ژےٚ پروڈکٹس پنٕنۍ ایڈوَرٹایز چھِ کران بِزنِسس خٲطرٕ، یا پٔرسنل ایسیز، یا اوریجنل ریسرچ، نان نوٹیبل ٹاپِکس واریاہ سایٹیشن بغٲر، یا آرٹِکل ڈایریکٹلی یا انڈایریکٹلی یُس زن ژےٚ سۭتۍ چھُ رِلیٹ گژھان، یا کٲنٛسہِ اِنسانس پٮ۪ٹھ اٹیک، یا کٲنٛسہِ آرگنایزیشنس پٮ۪ٹھ، یا ایڈوکیسی یا کنٹروؤرشل ٹاپِکن پٮ۪ٹھ، لوکل اِنٹرسٹ آرٹِکلزن پٮ۪ٹھ، بریکِنگ نِوٕز اِوینٹسن پٮ۪ٹھ، یتھ پٮ۪ٹھ ژٕ وِکِپیٖڈیاہس پٮ۪ٹھ پنُن آرٹِکل ہیٚکَکھ کانٹربیوٗٹ کٔرِتھ۔ پروموشن لنگویجز مہ کر استعمال، مینٹین کر نیوٗٹرل آبجیکٹِو ٹون کُنہِ تہِ کنٹینٹس منٛز یُس ژےٚ ایڈ چھُے کرُن یا ایڈِٹ چھُے کرُن۔ تمہِ پتہٕ ہیٚکَکھ پنٕنۍ رِلیشنشِپ کلاینٛٹ ٹاپِکس سۭتۍ ڈِسکلوز کٔرِتھ۔
کریٹ کر پیج پرسنل اکاؤنٹ استعمال کرنے سے تم پت ٹھانڈ سہ سپانسر یم زن ات آرٹکلس پہ کرم یتھ ہوس آرٹکلس پہ کرم یا کر سبمٹ آئیڈیاز آرٹیکل ٹاپکس پہ یم سٹیپس یت من وکیپیڈیا مز اخ پیج ہیک کریٹ کرت گوڈے چھ سائن ان کرن پنس اکاؤنٹس مز اگر چھ ایگزسٹنگ یوزر چھ تم پت چھ کریٹ کرن نیو ون اگر نہ چھ سرچ باکسس من چھ ژے ٹائپ کرن پنن آرٹیکل اک ٹائٹل تم پت چھ کلک کرن گووس پہ اگر یہ پیج ژے ریکویسٹ کورت اگر نہ ایگزسٹ چھ کران تیل چھ سرچ پیجس مز رپورٹ کرن ژے ہیک کریٹ کرت پیج تم پت ہیک دت آرٹیکل نیم ریڈس مز تم پت ہیک ژے کلک کرت ریڈ آرٹیکل نیم تاکہ ژے ہیک شروع کرت کریٹنگ یور آرٹیکل اتنس کھلے اک بلینک ایڈیٹنگ ونڈو تم پت چھ ژے انسٹرکشنز اصل پٹھ پرن یم زن پیج کس ٹاپس پٹھ گسن ڈسپلے تم پت ہیک ژے شروع کرت رائٹنگ کنٹینٹ ونڈوس مز بریفلی ہیک ژے ایکسپلین کرت پنن چینجز ایڈیٹ سمری باکسس مز یوز زن پیج کس باٹمس پٹھ چھ پریویو ہیک پنن چینجز کرت ات خاطر چھ ہیک کلک کرت شو پریویو بٹن اگر ژے یژھان چھ کمپیئر کرن یم چینجز تہ ٹیکسٹس ست یت ژے ہیکان چھ چینج کرن تیل چھ ہٹ کرن شو چینج بٹن اگر ژے سیٹسفائی چھ امہ کامہ ست تیل کر ہٹ سیو چلو وان وچ بہ ژے ہیک وکیپیڈیا پانہ استعمال کرت اوکے سٹیپ ون وکیپیڈیا ہوم پیجس من چھ ژے سلیکٹ کرن پنن من پسند زبان سٹیپ سیکنڈ کلک چھ کرن لاگ ان تہ اینٹر چھ کرن یوزر نیم تہ پاس ورڈ سٹیپ تھرڈ سرچ باکسس مز کر ٹائپ آرٹیکل اک ناو بی روز اک سہ انشور کہ یو سیم آرٹیکل گوس نہ آسن اتنس اگر نہ پیجس مز ایگزسٹ چھ گسان تیل چھ کلک کرن آرٹیکل نیم یوزن ہائی لائٹ گس ریڈ کلرس مز تاکہ ژے ہیکک پنن آرٹیکل شروع کرت سٹیپ فائیو یہ گس ڈسپلے اک بلینک ایڈیٹنگ ونڈو تم پت شروع لیکھن ونڈوزس مز کنٹینٹ سٹیپ سیکنڈ پبلش پہ آرٹیکل کرنے خاطر چھ ژے پریس کرن سیو پیج چون آرٹیکل گس کریٹ وان چھس بہ شور ژے تری واریاہ فکر یوٹیوب تہ وکیپیڈیا متعلق چلو وان کرو یم ایکٹیویٹی متعلق کم واریاہ وتہ چھ یم سیت ژے پنن دوستن تہ رشتہ دارن سیت ہیکک کلوز روزت تہ چھ واٹس اپ ذریعہ دیدی واٹس اپ کیا چھ واٹس اپ چھ اکھ ایڈ فری موبائل میسیجنگ ایپ یوز زن الاؤ چھ کران یوزرن کہ تم ہیکن ایکسچینج کرت ٹیکسٹ تہ میڈیا میسیج انٹرنیٹ ڈیٹا پیک یا وائی فائی ذریعہ یوزرن چھ پے کرن ایس ایم ایس خاطر کہین تہ مگر کمپنی چھ چارج کران تھوڑا اینول فی یہ ایپلیکیشن چلاونے خاطر واٹس اپ استعمال کرنے خاطر پنس فونس من چھ یم سٹیپس گوڈے چھ ژے گژھن مینیو آپشنس مز پنس سمارٹ فون یا ٹیبلٹس مز مینیو ٹیبس مز کرکھ ژٕ پلے سٹور آپشن پریس تم پتہ کرکھ ڈسکور ژٕ وچھکھ واریاہ ایپس تہ کنٹینٹ ات خاطر چھ ژٕ نیویگیٹ کرن آن سکرین مینیو یتھ مز ایپس بکس موویز تہ گیمز ان تم پت کلک کرن ڈسپلے آپشنن مز تم پت ہیک ژے ٹائپ کرت واٹس اپ سرچ بارس مز لسٹ آف ایپلیکیشنز گسنے پاپ اپ تم پت چھ ژے درست من وچھن تہ ژے کلک کرن تم پت کر کلک بٹنس پیٹھ یوز زن واٹس اپ انسٹال کران چھ چینس سمارٹ فون یا ٹیبلٹس پیٹھ تم پت چھ ژے کھلاون واٹس اپ تہ کلک چھ کرن امہ کس آئیکنس پیٹھ یہ پرژھی ژے فون نمبر ویریفکیشن پروسیسس خاطر ژے چھ فون نمبر تراون تم پت چھ پریس کرن اوکے تم پت چھ ژے اندرج کرن پن ناو اپلوڈ چھ پروفائل پکچر کرن اگر ژے یژھان چھ کرن تم پت کر نیکسٹ واٹس اپ کر آٹومیٹکلی امپورٹ چین سری کانٹیکٹ لسٹ یم زن چینس ڈیوائسس مز آسن تم پت کر سرچ کانٹیکٹ یمس ژے یژھان چھ چیٹ کرن سرچ بارس مز تہ تم پت کر کلک تات کانٹیکٹس پیٹھ ایڈجسن اکھ سکرین یی ژے نش ژے ہیکک ٹائپ کرت پنن میسیج تات باکسس مز یوز زن سکرین کس باٹمس پیٹھ چھ دیوان ایموجی ہیکک ژے انسرٹ کرت میسیجس مز سہ بٹن یم زن لیفٹ کارنر کس باٹمس مز چھ آڈیو میسیجز ہیکک ژے سوزت تمو بٹنو ست یوز زن باٹم رائٹ کارنرس مز چھ آمت دن تم پت ہیکک ژے سینڈ کرت ویڈیوز فوٹوز تہ بی چین کرنٹ لوکیشن تہ کانٹیکٹ تم پت کر کلک ٹاپ رائٹ بٹنس پیٹھ تہ چوز کر سہ آپشن چانہ پریفرنس حساب باقی ایپلیکیشنز استعمال کرنے خاطر کلک کر رائٹ یا لیفٹ بٹن پنس سمارٹ فونک تو ژے میلی اکھ سکرین یی گژھی اپیئر کلک کر نیو چیٹ بٹنس پیٹھ اگر ژے یژھان چھ امس نفرس سۭتۍ چیٹ کرن تم پت کر کلک آن نیو گروپ بٹن اگر ژے یژھان چھ کریٹ کرن اکہ کھۄتہٕ زیادٕ لکن سۭتۍ چیٹ کرن اکسی جایہ
تمہ پتہ کر کلک نیو براڈ کاسٹ لسٹ اگر یژان چھ میسیج سوزن اکہ کھت زیادہ ریسپینٹن کلک کر تمہ پتہ کنٹیکٹ بٹن اگر کنٹیکٹ لسٹس من یژان گھن اگر یژان چھ اپ ڈیٹ پن سٹیٹس کرن تیل کر کلک سٹیٹس بٹنس پہ زن بیا سکرین گھی ٹے نمودار ٹے ہک چوز کرت کی پن سٹیٹس زن ڈیفالٹس من یا ٹے ہک لکھت پان تہ اگر یژان چھ چینجز کرن تیل ٹھیک کلک آن سیٹنگ بٹنس پہ کرن زن سکرینس پہ یہ تم پتہ کلک آن کرن ہیلپ بٹنس پہ مزید زانکاری حاصل خاطر تم پتہ ہک ٹھیک کلک آن کرت پروفائل بٹنس پہ تاکہ ٹے ہک پن ناؤ تو پروفائل فوٹو چینج کرک تم پتہ ہک کلک آن کرت اکاؤنٹ بٹنس پہ تاکہ ٹے ہک پرائیویسی سیٹنگ چینج کرت پیمنٹ بناؤ خاطر نمبر بدلاؤ خاطر اکاؤنٹ ڈلیٹ کرنے خاطر تو نیٹ ورک یوسیج زان خاطر کلک آن کر چیٹ سیٹنگ پہ نوٹفکیشن تو کنٹیکٹ بٹنس چلو وائیں وچھت ٹھیک پہ ہک واٹس ایپ پانے استعمال کرت بے شک سٹیپ ون کلک کر واٹس ایپ آئکنس پہ پنس موبائل فون یا ٹیبلٹس پہ یہ کر ڈسپلے واریا لسٹ آف کنٹیکٹس یوزن واٹس ایپ استعمال کران سٹیپ ٹو کلک کر سو ناو یمس یژان چھ چیٹ کرن میسیجنگ ونڈو بنہ سٹیپ تھری ٹائپ کر میسیج تو کلک کر سینڈ سٹیپ فور سینڈ کر ویڈیو یا فوٹو کلک کر اٹیچ آئکنس پہ یوزن چیٹ سکرین کس ٹاپس پہ سٹیپ فائیو گیلری باکس کھلے کلک یا چوز کر ویڈیو یا فوٹو یژان چھ سینڈ کر یہ کر آٹومیٹکلی شروع تمہ پتہ گژھہ فائل سینڈ روہن ٹے تور یہ وی فکر اک آن لائن سوشل نیٹ ورکنگ سائٹہ پہ کت پاٹ ہکو آرام سان کمیونکیٹ کرت مگر ات چھ کینہہ لیگل ایشوز یس زن وتھ کیاز کہ یم سائٹ آئی مس یوز کرن لیگل ایشوز کیا چھ سوشل نیٹ ورکنگ لیگل ایشوز چھ آن لائن ایکٹس یا اومیشنز آسان یم زن پیدہ چھ گژھان یلہ کانہہ سول یا کرمنل لائبلٹیز کر سوشل نیٹ ورکنگ میڈیا چھ اکھ انٹرمیڈیری یس زن انڈیاز انفارمیشن ٹیکنالوجی ایکٹ 2000 من یوان چھ آئی ٹی ایکٹ 2000 من سوشل نیٹ ورکنگ سائٹس یم زن چھ ام چھ لائبل آسان واریہن ایکٹ تو اومیشنن یم زن انڈ قانونس اندر سزا لائق چھ آسان مثلاً سوشل نیٹ ورکنگ سائٹس یم زن چھ لائبل آسان آن لائن آئی پی آر ایس وائلیشن یتھ منزن آن لائن کاپی رائٹ وائلیشن تہ چھ ہندوستانس من یوان کیا ان لافل ایکٹیویٹیز یم زن ات سٹ ایسوسیٹ چھ تات من چھ یوان سوشل میڈیاز استعمال کرنک تم چھ فریڈم آف سپیچ سرچ تو بیس سیزر ایشوز کاپی رائٹ انفرنجمنٹ تو بیس باقی انٹلیکچوئل رائٹس بریچ آف انڈیویجول پبلسٹی تو بیس پرائیویسی رائٹس آپسین یا ڈیفیمیٹری کنٹینٹ یا سٹیٹمنٹ کمیونیکیشن سروس ذریعہ اگر کان آفینسو میسیج سوز تات کیا سزا چھ انڈین کانسٹیٹیوشن چھ کی رولس تو ریگولیشنز یم زن سیکشن 66 اے آئی ٹی ایکٹس من یوان چھ رولس تو پنشمنٹ رولس وائلیٹ کرنے خاطر کانہہ تہ پرسن اگر سہ سوز کمپیوٹر ذریعہ یا کمیونیکیشن ڈیوائس ذریعہ یا کانہہ تہ انفارمیشن یس زن آفینسو آس یا تھوڑا یت کریکٹر خراب آس یا کانہہ تہ انفارمیشن یس زن غلط آس یا تات پرپزس خاطر بنیمٕژ یس زن أکس انسانس واریاہ خطرس منز ترایہ یا آبسٹرکشن دی یا انسلٹ کر یا انجری یا کرمنل انٹمیڈیشن کر یا اینمٹی ہیٹرڈ یا ایل ویل یا دویم کمپیوٹر یا ریسورس استعمال کرنے سۭتۍ یا کمیونیکیشن ڈیوائس کانہہ تہ الیکٹرانک میل یا الیکٹرانک میل میسیج ات پرپزس خاطر یس زن اینوینس کر یا انکنوینینس کر یا دھوکہ دی یا مس لیڈ ہیکہ ایڈریسس کرت یا ریسپینٹس اوریجنل میسیج نش ات خاطر چھ سزا کہ ات خاطر چھ امپرزمنٹ آسان فار دا ٹرم یس زن لگ بھگ ترین ورین تہ ہیکہ ٲسِتھ بیٚیہِ فائن تہِ لگیس دیدی مےٚ ٲس نہٕ پاے سمارٹ فون یا ٹیبلٹ پٮ۪ٹھ ہیکو أسۍ واریاہ کامہِ کٔرِتھ یہِ چھُ واریاہ دلچسپ آ روہن ونیُک تان ہیچھتھ ژےٚ واریاہ میسیجنگ سروس متعلق چلو أسۍ کرو یتھ ایکٹیویٹی منز باغ